ٹھیٖک بَچو، السلام علیکُم۔ آز پَرو أسۍ سٔتمہِ جمٲژ ہُنٛد کٲشرِ کینٛہہ سوال۔ اَسہِ چھِ مۄکلٲومٕتۍ اَمِکۍ لیسن پٔرِتھ، وۄنۍ چھِ أسۍ اَمیُک گرٛیمر کران۔ سوال نمبر 1 چھُ، نر ناوتٮ۪ن مُقابلہٕ لیکھِو مادٕ ناوٕتۍ۔ کَٹھ گوٚو نر ناوُت، گٔب گٔے مادٕ۔ دانٛد گوٚو نر، گاو گٔے مادٕ۔ ہاپُت گوٚو نر، ہاپٕژ گٔے مادٕ۔ پوٚنٛز گوٚو نر، پٔنٛز۔ لٔڑکہٕ، کوٗر۔ مول، موج۔ بٕڈِبب، نانۍ۔ مام، مامٕنۍ۔ ماسوٗک، ماس۔ پۄپھوٗ، پۄپھ۔ پِتٕر، پیٚچِنۍ۔ بوے، بیٚنہِ۔ کۄکُر، کۄکٕر۔ یِم گٔے نر ناوتٮ۪ن مُقابلہٕ مادٕ ناوٕتۍ۔ بیٛاکھ سوال چھُ، وٲحِد ناوتٮ۪ن مُقابلہٕ لیکھِو جمع ناوٕتۍ۔ وٲحِد چھِ أسۍ کران اَکہِ خٲطرٕ استعمال تہٕ جمع گوٚو ییٚلہِ اَکہِ کھۄتہٕ زیادٕ آسَن۔ کوٗر، کورِ، کوٗر گٔے اَکھ، کورِ گٔے اَکہِ کھۄتہٕ زیادٕ، واریاہ۔ لوٗر، لورِ، ہٲر، ہارِ، دٲر، دارِ، کوٚٹ، کٔٹۍ، لٔٹ، لَچہِ، مٔٹ، مَچہِ، پٔٹ، پَچہِ، گُر، گُر، گٔر، گَرِ، نٔر، نَرِ، نوٚٹ، نٔٹۍ، شُر، شُرۍ، گُر، گُرۍ، نٲر، نارِ، وٲر، وارِ۔ گوٚو یہِ واحد تہٕ جمع۔ واحد چھِ أسۍ اَکہِ خٲطرٕ استعمال کران، جمع چھِ کران اَکہِ کھۄتہٕ زیادٕ۔ تِم زٕ آسنا، 10 آسنا، 20 آسنا، 100 آسنا، 1000 آسنا۔ پَتہٕ گوٚو سوال نمبر 3، مُتضاد الفاظ لیکھِو۔ دٔچھُن، کھووُر، ہیوٚر، بۄن، تَل، پٮ۪ٹھ، ژھوٚٹ، زیوٗٹھ، موٚٹ، زٲویُل، اَپور، یَپور، صاف، موٚکُر، دۄہ، راتھ، سفید، کرٛہُن۔ یُس یہِ بیٚیہِ پَرو أسۍ گۄڈٕنیُک سوال، نر ناوٕتۍ، مادٕ ناوٕتۍ۔ کَٹھ، گٔب، دانٛد، گاو، ہاپُت، ہاپٕژ، پوٚنٛز، پٔنٛزۍ، لٔڑکہٕ، کوٗر، مول، موج، بٕڈِبب، نانۍ، مام، مامٕنۍ، ماسوٗ، ماس، پۄپھوٗ، پۄپھ، پِتٕر، پیٚچِنۍ، بوے، بیٚنہِ، کۄکُر، کۄکٕر۔ پَتہٕ گٔے واحد ناوٕتۍ، جمع ناوٕتۍ۔ کوٗر، کورِ، لوٗر، لورِ، ہٲر، ہارِ، دٲر، دارِ، کوٚٹ، کٔٹۍ، لٔٹ، لَچہِ، مٔٹ، مَچہِ، پٔٹ، پَچہِ، گٔر، گَرِ، نٔر، نَرِ، نوٚٹ، نٔٹۍ، شُر، شُرۍ، گُر، گُرۍ، نٲر، نارِ، وٲر، وارِ۔ پَتہٕ گٔے مُتضاد۔ دٔچھُن، کھووُر، ژھوٚٹ، زیوٗٹھ، صاف، موٚکُر، ہیوٚر، بۄن، تَل، پٮ۪ٹھ، موٚٹ، زٲویُل، اَپور، یَپور، دۄہ، راتھ، سفید تہٕ کرٛہُن۔ ٹاٹھیو بَچو، یہِ کٲم لیکھِو تُہۍ پنٛنہِ کاپی پٮ۪ٹھ۔ صُبحَس کَرو پَتہٕ أسۍ بیٚیہِ کینٛہہ گرٛیمر، پَتہٕ کَرو رِوِجن۔